شیخ عباس قمی سٕنٛز کتھ اوسُس بہٕ کران۔ شیخ عباس قمی گٔے، یہِ اوس جوانٕے، نجف پٮ۪ٹھ اوس پٔرِتھ آمُت، مجتہد اوس بنیومُت، مگر جوان اوس مجتہد۔ وٕچھِو تُہۍ، اگر أسۍ زن پرو یا بہٕ پرٕ زٕ کِتاب، ترٛےٚ کِتاب، پتہٕ چھُ مےٚ ضروٗری یِم دۄن کِتابن یا ترٛٮ۪ن کِتابن ہُنٛد حوالہٕ پٮ۪وان ممبرٕ پٮ۪ٹھ یا سٹیج پٮ۪ٹھ دیُن۔ اکھ چھُس بہٕ تہِ گژھان پننہِ جایہِ مطمئن، مےٚ چھِ سۄ کِتاب پٔرمٕژ، وۄنۍ گژھنم لُکھ تہِ بوزنہِ، أمۍ چھِ کِتاب پٔرمٕژ۔ أسۍ گٔے عام انسان۔ وٕچھِو علماہن ہُنٛد حال۔ شیخ عباس قمی آو مجتہد بٔنِتھ، نجفہٕ پٮ۪ٹھ ووت ایران۔ مٲلۍ ووٚننس، "پوٚرتھٕ کینٛہہ؟" دوٚپنس، "آ، پوٚرُم۔" ووٚنُس، "وۄتھ، وۄنۍ گژھو أسۍ مشہد زیارتس۔" مٲلۍ پٔتھرٕ گٔے زیارت۔ شیخ عباس قمی چھُ تھوٚد مجتہد اوسمُت، تھوٚد فقیہ، عٲرف تہِ۔ گٔے مشہد زیارتس۔ مٲلِس چھنہٕ پَے میٲنۍ نیٚچی کۭژاہ کِتاب چھےٚ لیٚچھمٕژ۔ نیٚچی ووٚنُس تہِ نہٕ زانٛہہ۔ نیٚچی ووٚنُس تہِ نہٕ زانٛہہ۔ کیٛازِ یِم چھِ کھۄژان، اَتھ تعریٖفن چھِ کھۄژان۔ شیطان سُنٛد فریب، شیطان سُنٛد زال، شیطان سُنٛد دھوکہٕ چھُ اَپٲری یِوان، تعریٖفو کِنی، تعریٖفو کِنی۔ تعریٖفن گژھِ کھۄژُن۔ شیخ عباس قمی گوٚو مٲلِس سۭتۍ مشہد زیارتس۔ وۄنۍ اَتہِ نٮ۪ماز پرناوان چھِ، اَتہِ اوس مشہدس منٛز اکھ پرناوان أتی نٮ۪ماز اوٗٹھمِس امام سٕنٛدِس روضس نیٚبرٕ کنہِ۔ سُہ اوس امامِ جماعت، نٮ۪ماز پرناوان بہتریٖن۔ پتہٕ اوس تھوٚد وۄتھان، مٕژراوان اوس کِتاب اکھ، ونان اوس لوٗکن مسلہٕ۔ لوٗکن اوس کیٛاہ ونان؟ مسلہٕ۔ یہِ مول ووٚتھ شیخ عباس قمیَس، دوٚپنَس، "گوٚبرا، وٕچھ مسلہٕ کیُتھ چھُ ونان۔ ژےٚ وَنے مےٚ، ژٕ گژھ نجف، ژٕ بَن یُتھُے عٲلِم۔ تور آکھ ژٕ ژھوٚرُے۔ ژٕ وٕچھ کِتھ واز چھُ یہِ پَران، کِتھ مسلہٕ چھُ وَنان۔" شیخ عباس قمیَن ترٛٲو اَتھ کِتابہِ نظر، اَتہِ وٕچھُن، یہِ چھِ میٛٲنی کِتاب یۄس مےٚ لیٚچھمٕژ چھےٚ۔ یہِ ٲس شیخ عباسنٕے لیٚچھمٕژ۔ سُہ عٲلِم اوس أمۍ سٕنٛزٕے کِتاب پَران۔ أمۍ ووٚن نہٕ مٲلِس، "بابا، یہِ ہا میٛٲنۍ کِتاب پَران؟" نہ، کِہیٖنۍ نہٕ۔ دۄہا دۄہا گوٚو، أمِس امامِ جماعتس ووٚنُکھ، دوٚپُس، "یِم ژےٚ زٕ نفر چھِ آسان برونٛہہ کنہِ، مٲلۍ پٔتھٕر زٕ ایران پٮ۪ٹھ، ییٚتہِ قُم پٮ۪ٹھ آمٕتۍ، ژےٚ چھے پَے تِم کم چھِ؟ سُہ چھُ مول تہٕ گوٚبُر چھُ شیخ عباس قمی، ییٚمۍ سٕنٛز کِتاب چھُکھ آسان پران۔" دوٚیمہِ دۄہ ییٚلہِ نٮ۪ماز جماعت لٔج، یہِ امامِ جماعت ووٚتھ تھوٚد تہٕ مٕژرٲوٕن کِتاب، دوٚپنکھ، "تَنہٕ پٮ۪ٹھٕ بہٕ یِم تۄہہِ واز پران اوسو، ییٚمہِ کِتابہِ پٮ۪ٹھ بہٕ واز پران اوسُس، سۄ چھِ لیٚچھمٕژ ہُمۍ جوانن۔ أمِس چھُ ناو شیخ عباس قمی رحمتہ اللہ علیہ۔" یہِ چھُ تھوٚد۔ مول تہِ گوٚو پریشان، میٲنۍ نیٚچی چھا یِژھ کِتاب لیٚچھمٕژ کہِ یہِ عٲلِم چھُ پران سۄے کِتاب؟ گوٚبرا، ژےٚ نا ووٚنُتھ نہٕ زانٛہہ؟ دوٚپُس، "بابا، بہٕ کتہِ ونہٕ ہاے وۄنۍ؟ بہٕ چھُس تعریٖفن کھۄژان۔" گوٚو یہِ اکھ مسلہٕ۔ پتہٕ اوٚنُن شیخ عباس قمی، دوٚپُس، "ژٕ کۭتِس کالس چھُکھ اوٗٹھمِس امام سٕنٛدِس روضس زیارتس آمُت؟" دوٚپُس، "ہے، مےٚ چھِ وُنہِ 10 دۄہ۔" دوٚپُس، "یِمن 10 دۄہن پرناو ژٕے ییٚتہِ نٮ۪ماز، بہٕ پرناو نہٕ۔ یہِ چھُ میانہِ خٲطرٕ، یہِ ہسا یہِ بے ادبی، بہٕ پرناوٕ نٮ۪ماز، ژٕ چھَکھ پٔتۍ کِنۍ۔" بہرحال اوس نہٕ مانان شیخ عباس قمی تہٕ لٲجِن نٮ۪ماز پرناوٕنۍ۔ ییٚلہِ لوٗکو بوٗز شیخ عباس قمی، ییٚمۍ مفاتیح الجنان چھِ لیٚچھمٕژ، سُے چھُ آز پرناوان نٮ۪ماز، اَتہِ ہُرے لوٗکھ، ہُرے لوٗکھ، ہُرے، ہُرے۔ اَکہِ دۄہ چھُ شیخ عباس قمی رکوعس منٛز، پٔتۍ کِنۍ گوٚو یا اللہ، مگر دوٗرِ۔ رکوعس منٛز سوٗنٛچُن، دوٚپُن، "ہلٕے، یہِ گوٚو واریاہ دوٗرِ یا اللہ۔" یعنی اَمیُک مطلب گوٚو، مےٚ پتہٕ چھِ پران واریاہ آز نٮ۪ماز۔ یوٚتُے سوٗنٛچُن، مےٚ پتہٕ چھِ پران واریاہ آز نٮ۪ماز، گوٚو خۄش ہیوٗ۔ نٮ۪ماز مۄکلٲوٕن، ووٚتھ تہٕ ژوٚل۔ ساروی لُکو دوٚپ، "دٔلیٖل کیٛاہ گٔیَس؟" دوٚپنَس، "یو، مےٚ ہا آو شیطان۔ یعنی بہٕ ہا گوس پننِس عبادتس پٮ۪ٹھ خۄش، یعنی لُکھ کۭتیاہ چھِ مےٚ چاہان، لُکن کوٗتاہ چھُس بہٕ ٹوٹھ، لُکن کوٗتاہ چھُس بہٕ پسنٛد۔ اوٚتامَتھ ٲسۍ پانٛژھ صف آسان، آز چھِ آسان 50 صف۔ بہٕ گوس خۄشی، مگر بہٕ بامبریوس، شیطانن ما کوٚر مےٚ اَپٲری اَتہِ، تَنہٕ پٮ۪ٹھ اوس مےٚ شیطان زانٛہہ پوشان، یہِ ما آو اَپٲری، أمۍ ترٛٲو نٮ۪مازٕے أتی۔" بٔڑۍ عٲلِم چھِ یِتھی آسان۔ اَسہِ ہی لۄکٕٹۍ نفر چھِ گژھان یِمن تعریٖفن پٮ۪ٹھ خۄش، مگر اَسہِ چھَنہٕ آسان پَے، یا شیطان سُنٛد دھوکہٕ، یا چھُ شیطان سُنٛد فریب۔ شیطان ہا اَپٲری یِوان۔ اَکہِ دۄہ اوس اکھ بوٚڑ بار سلطان الواعظین اوس اَتہِ سردابِ مقدس، ییٚتٮ۪ن امام زمان علیہ الصلوۃ والسلام غیبت چھِ اختیار کٔرمٕژ، صلوات اکھ سوزوس۔ سردابِ مقدس، تَتہِ اوس پران سُہ مفاتیح، مفاتیح الجنانس دعا پران۔ اکھ بُزرگ آو آسہٕ ڈکھوان ڈکھوان، کمرٕ کھٔوِتھ برونٛہہ کُن، بیوٗٹھُس یوکُن۔ دوٚپُس، "ژٕ کۄس کِتاب پران؟" دوٚپنَس، "مفاتیح۔" مفاتیح۔ دوٚپُس، "یہِ کٔمۍ لیٚچھمٕژ؟" دوٚپنَس، "اوسمُت اکھا شیخ عباس قمی، سُہ چھُ وٕنکیٚس روزان قُمس منٛز، تٔمی لیٚچھمٕژ۔" دوٚپنَس، "خاص چھَنہٕ لیٚچھمٕژ۔" دوٚپنَس، "ہے یار، کیٛاہ چھُکھ وَنان؟ یِژھ کِتابٕے چھَنہٕ کانٛہہ، یہِ دُعاے چھَنہٕ۔" دوٚپنَس، "ہے نہ۔" بُزرگ ووٚتھ تہٕ درٛاو۔ بیٛاکھ جوان آو آز برونٛہہ کُن، دوٚپنَس، "یہِ بُزرگ کیٛاہ اوسُے ژےٚ وَنان؟" دوٚپنَس، "ہے، یہِ اوس کران مُخالفت ییٚمہِ کِتابہِ ہٕنٛز، مفاتیح الجنانٕچ۔" دَپان اوس، تٔمِس چھَنہٕ تِژھ تٔجمٕژ لیکھٕنۍ کِہیٖنۍ۔ دوٚپنَس، ژےٚ پَتہ یہِ کُس اوس، یہِ بُڈٕ، یہِ بُزرگ؟ دوٚپنَس، نہ۔ یہِ اوس پانَے شیخ عباسِ قُمی۔ یہِ اوس پانَے شیخ عباسِ قُمی۔ یُس وَنان اوس، یہِ شیخ عباسِ قُمی چھَنہٕ تٔجمٕژ کِتاب لیکھٕنۍ۔ سلطان الواعظین دَپان، بہٕ دوریوس، مےٚ دوٚپ، کَتہِ چھُ؟ سُہ اوس ژوٚلمُت۔ بٔڑۍ نفر چھِ یِتھی آسان۔ پننہِ اطاعت تہٕ پننہِ کامہِ تہٕ پننہِ عبادت چھِنہٕ تِم تھٮ۪کان کینٛہہ۔ بٔڑۍ نفر چھِنہٕ پننٮ۪ن نٮ۪مازن پرٛنٛگ کھالان کینٛہہ۔ نہ، تِمن چھِ پَے آسان، اگر یُتُے پیوٗنٛت خۄداے قبوٗل کرِ، کیٛاہ گوٚو؟ قبوٗلیت چھُنا بوٚڑ چیٖز۔